حدیث پاکس منٛز فرموو رسول اکرم صلی اللہ علیہ وسلمو، روزِ محشرس منٛز ترٛایہِ اللہ تعالیٰ جہنم پٮ۪ٹھ پُل صراط۔ کیٛاہ ترٛایہِ؟ سفر کوٗتاہ آسہِ پُل صراط؟ 15,000 ؤری۔ 5,000 ؤری چھُ وسوُن، 5,000 ؤری چھُ کھسوُن، 5,000 ؤری چھُ پلین۔ أڑۍ پکن وُزملہِ ہٕنٛدۍ پٲٹھۍ، أڑۍ ترن گُرۍ سوار، أڑۍ ترن اوٗنٹ سوار، أڑۍ ترن پایدٔلۍ، پکان پکان گژھن، تِم واتن نٮ۪صبس پٮ۪ٹھ، تِم گژھن پُل صراطس آویزان۔ تِم دِن بارو، تَلہٕ آسہِ نہٕ جہنم بڑٕ کیُتھ۔ رۄبا، رۄبا، اَسہِ ترٛاو یَلہٕ، اَسہِ ترٛاو یَلہٕ۔ دَپنکھ، تۄہہِ ترٛاوہو یَلہٕ، گۄڈٕ مۄکلٲیِو حِساب۔ زٔمیٖنا، سۄ گٔے دوٗر کی بات۔ رۄپیہِ لَچھا، سۄ گٔے دوٗر کی بات۔ اما تیٚلہِ کیٛاہ؟ دَپنَس، ژےٚ چھَتھ اَکہِ لَٹہِ غٲبت کٔرمٕژ أکِس مُسلمان سٕنٛز، سۄ تہِ چھے نہٕ معاف ییٚتہِ۔ گۄڈٕ ہےٚ تٔمِس معٲفی، ییٚلہِ سُہ کَری معاف، اَدٕ پَکہِ سفر ژٕ برونٛٹھ کُن۔ یہِ گوٚو ییٚمِس خلاف اَسہِ پٔتۍ کِنۍ اکھ کتھ کٔر، ان کو پل صراط پہ روکا جائے گا۔ ییٚمۍ لچھس رۄپیس ڈریم الیونس ٹاس دیُت، ییٚمۍ 2 لچھن ٹاس دیُت، ییٚمۍ 3 لچھن ٹاس دیُت، دپان، ہے، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ من صلوات۔ یہِ چھُنہٕ من صلوات، یہِ چھُ قہرِ خۄدا۔ وٕچھ برکت کتھ چھِ، وَلہٕ بہٕ وَنَے برکت کتھ چھِ۔ ژٕ اَن پٲلشہِ ڈَبہٕ زٕ ژور، کیٛاہ؟ یہِ چھُس بہٕ وَنان ڈریم الیون والٮ۪ن۔ پٲلشہِ ڈَبہٕ کیٛاہ اَن؟ پتہٕ بیٚہہ ہوٚتہِ چوکس منٛز نا، بوٗٹن کر پٲلِش، واللہ العظیم چھُ یہِ حلال۔ یہِ چھے نہٕ آب زٔدی۔ ہڑا لُکہٕ ہٕنٛدٮ۪ن بوٗٹن کر پٲلِش۔ رۄپیہِ 40، 40 ہیٚکھ، رۄپیہِ 200، 250 زینکھ نا، تتھ چھے برکت۔ نبی صٲبن فرمو، الکاسب حبیب اللہ، اتھو سۭتۍ رزق کماون وول چھُ رۄب سُنٛد محبوب آسان۔ اتھ چھے برکت۔ نتہٕ زینکھ ڈریم الیونس أکِس ٹِچس 10,000، اتھ چھے نہٕ برکت۔ یہِ چھُے حرام۔